عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا محمدا عبده ورسوله، صلى الله عليه وعلى آله وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم. وقال تبارك وتعالى: فصل لربك وانحر. وقال رسول الله صلى الله تعالى عليه وسلم: سمنوا ضحاياكم فإنها على الصراط مطاياكم. أو كما قال رسول الله صلى الله تعالى عليه وسلم. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد النبي الأمي وعلى آله وسلم تسليما. میانیو بزرگو اور دوستو، وقت چھُ واریاہ مختصر، اس لیے کرو تھوڑا مختصر گزٲرِشات۔ البتہ یِم یور نژان چھِ، یِم نظم چھِ خراب کران، یِم اگر پتھر بیٚہن، پتہٕ گژھِ ہے نہٕ اَسہِ پریشٲنی بولنس کینٛہہ۔ اَسہِ چھُ یہِ دیٖنس تہِ وۄنۍ مذاقٕے سمجھمُت۔ سورُے روٗد وۄنۍ یہِ، کیٛاہ وَنو آز۔ مسٲیِل چھِ واریاہ اہم سمجھِنۍ آز۔ تقریٖر چھِ پرٛٮ۪تھ ؤری تُہۍ بوزان، موبایلن پٮ۪ٹھ چھُ، البتہ اصل چھُ مسٲیِل۔ قۄربٲنی منٛز چھُ زیادٕ تقریٖر لگان کینٛہہ، قۄربٲنی منٛز چھِ مسٲیِل لگان زیادٕ۔ اس لیے چھُ تھوڑا مسٲیلن ہُنٛد دھیان تھاوُن کہِ سٲنۍ مسٲیِل گژھن درست آسٕنۍ، تہٕ تاکہِ سٲنۍ قۄربٲنی گژھِ ہا درست۔ یُس یہِ قۄربٲنی چھِ، یہِ چھِ سارنٕے پَیی، یہِ چھِ یادگار حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن ہٕنٛز۔ حضرت رسول اکرم علیہ الصلوۃ والسلامن اوس عرض کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، ما هذه الأضاحي، یہِ قۄربٲنی کیٛاہ چیٖز چھِ؟ حضوٗرو فرموو، سنت ابیکم ابراہیم علیہ الصلوۃ والسلام۔ میانیو صحابہ، یہِ چھِ تُہنٛدِس والد صٲب سٕنٛز، حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام ہٕنٛز سنت روٗدمُت۔ ییٚتھٮ۪ن چھُ اَسہِ اکھ دھوکہ اکھ لگان کہِ أسۍ چھِ سمجھان یہِ قۄربٲنی چھِ سُنت۔ لفظِ سُنت سۭتۍ چھِ استدلال کران کہِ یہِ قۄربٲنی چھِ شرعی سُنت، حالانکہ شرعی سُنت چھَنہٕ یہِ قۄربٲنی، یہِ قۄربٲنی چھِ واجب۔ کٔمِس پٮ۪ٹھ؟ یُس مُسلمان آسہِ، عاقل آسہِ، بالغ آسہِ اور مالدار آسہِ، صاحب نصاب آسہِ، آزاد آسہِ، أمِس مُسلمانس پٮ۪ٹھ چھِ یہِ قۄربٲنی کرٕنۍ وٲجِب۔ سُنت چھَنہٕ یہِ قۄربٲنی، یہِ چھُ بالکل کلیئر کٹ تھاوُن پننِس ذہنس منٛز کٔرِتھ کہِ سُہ قۄربٲنی چھَنہٕ سُنت کینٛہہ، قۄربٲنی چھِ واجب۔ قۄربٲنی چھِ واجب، چھِ قۄربٲنی۔ بہرحال، یِم سُنتُک لفظ استعمال کران چھِ قۄربٲنی خٲطرٕ، تِم چھِ سراسر خطا کران۔ تۄہہِ آوا سمجھ حظ؟ تِم چھِ بالکل خطاہس پٮ۪ٹھ، اس لیے قۄربٲنی چھِنہٕ سمجھُن سُنت کینٛہہ، یہِ قۄربٲنی چھِ واجب۔ دلیل کیٛاہ چھِ؟ دلیل چھِ قرآنِ پاکٕچ آیت، فصل لربک وانحر، میانی نبی، ژٕ پَر پننِس رۄب سٕنٛدِ خٲطرٕ نماز، وانحر، بیٚیہِ کٔرِو قۄربٲنی۔ آرڈر چھُنا قرآنِ پاکُک، اور آرڈر چھُ آسان وجوب خٲطرٕ، استحباب تہٕ سُنیت گژھِ نہٕ ثٲبت۔ سمجھ آوا تۄہہِ؟ قرآنِ پاک چھُ آرڈر کران، فصل لربک وانحر، میانہِ محبوب، ژٕ پَر نماز، عیٖد نماز کر ژٕ ادا۔ عیٖد نماز چھا سُنت پرٕنۍ کِنہٕ واجب چھِ پرٕنۍ؟ عیٖد نماز چھِ۔ اور أتھۍ آو عطف کرنہٕ نمازِ پٮ۪ٹھ قۄربٲنی، یعنی معطوف تہٕ معطوف علیہ۔ یِم اردو گرامر سمجھان آسن، تِمن یی سمجھ، یا عربی سۭتۍ تھوڑا بہت سوٗجھ بوٗجھ آسہِ۔ یُس فصل چھُ، أتھۍ آو عطف کرنہٕ وانحرس پٮ۪ٹھ۔ یُس صلاتُک حُکُم چھُ، تی چھُ نحرُک حُکُم تہِ۔ یعنی صلات یۄس چھِ، نماز یۄس چھِ، نمازِ عیٖد، یہِ چھِ پرٕنۍ وٲجِب۔ کِنہٕ سُنت چھِ ونان کانٛہہ حظ؟ یہِ نماز چھِ پرٕنۍ وٲجِب۔ اور قۄربٲنی تہِ ووٚنُکھ أتھۍ سۭتۍ، أتھۍ حُکمس سۭتۍ۔ اَمیُک مطلب گوٚو، ییٚلہِ نماز پرٕنۍ چھِ وٲجِب، قۄربٲنی کرٕنۍ کیٛاہ چھِ حظ؟ قۄربٲنی کرٕنۍ چھِ وٲجِب۔ البتہ تھوڑا شرائط چھِ، تھوڑا مقید چھِ آمٕژ قۄربٲنی کرنہٕ۔ قۄربٲنی، یُس آزاد انسان آسہِ، مُسلمان چھُ گۄڈٕنیتھ شرط نمازِ خٲطرٕ تہِ، آزاد چھُ شرط، سمجھ آوا تۄہہِ حظ؟ مُقیٖم چھُ شرط، مُسافِر گوٚژھ نہٕ آسُن، بالغ چھُ شرط، نابالغس چھَنہٕ قۄربٲنی کھسان۔ یِتھَے پٲٹھۍ صاحبِ نصابُک مٲلِک گوٚژھ آسُن سُہ، یعنی ییٚمِس اِنسانَس پٮ۪ٹھ صدقہ فطر وٲجِب چھُ گژھان، تٔمۍ سٕے اِنسانَس پٮ۪ٹھ چھُ قۄربٲنی تہِ۔ اگر تٔمِس تیوٗتاہ مال آز آسہِ، تٔمِس پٮ۪ٹھ گژھِ قۄربٲنی تہِ وٲجِب۔ اس لیے چھُ قرآنِ پاک سۭتۍ ثٲبت گژھان کہِ قۄربٲنی کرٕنۍ چھِ وٲجِب۔ دوٚیِم دلیل کہِ حضرت رسول پاک علیہ الصلوۃ والسلام فرموو، من وجد سعة فلم يضح، ییٚمِس اِنسانَس وُسعت ٲس قۄربٲنی کرنَس، پتہٕ کٔر نہٕ تَمہِ باوجوٗد تہِ قۄربٲنی، فلا یقربن مصلانا، سُہ یی نہٕ ہرگز میٲنِس مصلاہَس پٮ۪ٹھ کینٛہہ۔ یعنی عیٖد گاہ واتہِ نہٕ سُہ۔ دھمکی چھِنا دھمکی حض؟ سمجھ آو کِنہٕ مُبارک باد چھِ دِوان نبی؟ دھمکی دِژٕکھ۔ اور یہِ دھمکی ییٚلہِ وٲرِد گژھِ، یہِ چھُ گژھان ترکِ وجوٗبَس پٮ۪ٹھ۔ سُنت خٲطرٕ چھِنہٕ یہِ سخت دھمکی آسان۔ ییٚلہِ کانٛہہ اِنسان واجب ترٛایہِ، تٔمِس خٲطرٕ چھِ سخت وعیٖد یِوان۔ اس لیے فرموو نبی علیہ الصلوۃ والسلامو، یُس یہِ ترکِ واجب کرِ، سُہ یی نہٕ نماز پرنہِ۔ اَمیُک مطلب گوٚو، فقہاء کرام ہندیہ وغیرہ، علامہ شامی فرماو رحمۃ اللہ علیہ، یہِ چھُنہٕ مُراد کینٛہہ کہِ سُہ یی نہٕ نمازٕے پرنہِ۔ یعنی أکِس اِنسانَس چھِ قۄربٲنی ہٕنٛز طاقت، سُہ ہیٚکہِ قۄربٲنی کٔرِتھ، تَمہِ باوجوٗد کٔر نہٕ تٔمۍ قۄربٲنی۔ اَمیُک مطلب گوٚو نہٕ نبیو فرموو وۄنۍ پرِ نہٕ سُہ نماز تہِ کینٛہہ۔ یعنی اکھ گۄناہ کوٚر تٔمۍ قۄربٲنی نہ کرنُک، بیٛاکھ گۄناہ کیٛاہ کرِ وۄنۍ سۭتۍ سُہ؟ نماز نہ پرنُک۔ یہِ چھُنہٕ مُراد کینٛہہ کہِ یُس نہٕ قۄربٲنی کرِ سُہ یی نہٕ عیٖد نماز پرنہِ کینٛہہ۔ اَمیُک مطلب گوٚو تٔمِس چھُ فرمان حضوٗر کہِ مےٚ چھَنہٕ چانہِ نمازِ ہٕنٛز ضروٗرتھٕے، اگر ژےٚ وُسعت ٲسٕے قۄربٲنی کیٛازِ کٔرٕتھ نہٕ؟ حضوٗرو فرمووُس نہٕ کینٛہہ کہِ ژٕ ترٛٲیزِ نماز۔ سمجھ آو تۄہہِ؟ یعنی چھِ اکھ وعیٖد، اکھ دھمکی اکھ یِوان دِنہٕ تٔمِس کہِ چٲنۍ نماز چھَنہٕ قابلِ قبوٗلٕے۔ ییٚلہِ نہٕ ژٕ قۄربٲنی کرکھ تہٕ چٲنۍ نماز کتھ لگہِ؟ حالانکہ اگر سُہ ترکِ صلات تہِ کرِ، اکھ ترٛٲوٕن قۄربٲنی، پتہٕ آسہِ صاحبِ نصاب باوجوٗد ترٛٲوٕن قۄربٲنی، تمہِ باوجوٗد آو نہٕ وۄنۍ نماز تہِ پرنہِ کینٛہہ۔ اکھ کوٚرُن گۄناہ قۄربٲنی نہ کرنُک، بیٛاکھ گۄناہ کیٛاہ کوٚرُن وۄنۍ؟ نماز نہ پرنُک۔ اس لیے یُس نہٕ قۄربٲنی ہیٚکہِ کٔرِتھ کینٛہہ، تٔمِس چھِ نماز پرٕنۍ۔ البتہ ییٚمِس قۄربٲنی وٲجِب ٲسۍ، تَمہِ باوجوٗد ترٛٲوٕن، کٔرٕن نہٕ قۄربٲنی کینٛہہ، تٔمِس تہِ چھِ نماز، سُہ تہِ ترٛایہِ نہٕ نماز کینٛہہ، کیٛازِ تیٚلہِ کَرِ وۄنۍ تِم ڈبل گۄناہ۔ البتہ وعیٖد چھِ یہِ، یہِ وعیٖد چھِ وٲرِد گژھان ترکِ واجبس پٮ۪ٹھ، اس لیے یہِ قۄربٲنی کرٕنۍ چھِ واجب۔ واجب مطلب گوٚو ضروٗری چھِ۔ کٔژَن چھِ گرس منٛز کھسان؟ فرمووُکھ، اگر اکھ مالدار آسہِ، تیٚلہِ کھسہِ أکِس۔ مالدار کٔمِس وَنو؟ شریعت چھِ مالدار وَنان ییٚمِس 7.5 تولہٕ چٲنۍ یا 52.5 تولہٕ چٲنۍ یا 7.5 تولہٕ بقدر مالیت، 7.5 تولہٕ سۄن آسہِ یا اَتھ بقدر مالیت آسہِ۔ سمجھ چھا یِوان تۄہہِ حض؟ 52.5 تولہٕ چٲنۍ، 7.5 تولہٕ سۄن یا اَتھ بقدر مالیت، یعنی پونٛسہٕ چھِس تیٖتیٛاہ کہِ سُہ ہیٚکہِ 52.5 تولہٕ چٲنۍ مٔلۍ ہٮ۪تھ۔ سمجھ چھا تۄہہِ یِوان حض؟ تہٕ یا چھِ تٔمِس ضروٗرتِ اصلیہ ورٲے کینٛہہ چیٖز، یعنی یِم تٔمِس اشد ضروٗرت چھِ، پننہِ ضروٗرت خٲطرٕ سامان آسان، مکان چھُ ضروٗرت، باتھ روٗم چھُ ضروٗرت، دُکان چھُ ضروٗرت تٔمِس، زٔمیٖن چھَس ضروٗرت خٲطرٕ، تہٕ سُہ گژھِ نہٕ یَتھ قۄربٲنی نِصابَس منٛز شٲمِل۔ البتہ اگر تٔمِس ضروٗرت علاوٕ چیٖز چھِ، تٔمِس چھِ مکان زٕ، اکھ مکان چھُ تٔمِس روزنہٕ خٲطرٕ، بیٛاکھ مکان چھُنہٕ تٔمِس ضروٗرت لگان، کِرایہِ چھُنہٕ دیُتمُت، تَتھ مکانَس کیٛاہ کھسہِ؟ تَتھ چھُ تیٚلہِ أمِس اِنسانَس پٮ۪ٹھ گژھان قۄربٲنی وٲجِب۔ اگر زٕ مکان چھِس، سمجھ آوا تۄہہِ حض؟ یا ضروٗرت کھۄتہٕ زٲیِد چھِس گرِ چیٖز، بستر چھُس زٲیِد۔ آوا سمجھ تۄہہِ حض؟ پلو چھِ زٲیِد یِم نہٕ سُہ استعمال کران چھُ کینٛہہ، بستر چھُ زٲیِد، بانہٕ چھِ گرِ یِم نہٕ استعمالٕے چھِ گژھان، تِم سٲری کرو شُمار نِصابِ قۄربٲنی منٛز۔ اگر پتہٕ تٔمِس ساروٕے مالیت اتھ بقدر چھِ واتان کہِ یہِ ہیٚکہِ 52.5 تولہٕ چٲنۍ مٔلۍ، أمِس خۄداے سٕنٛدِس بندس پٮ۪ٹھ چھِ تیٚلہِ قۄربٲنی کرٕنۍ وٲجِب۔ اگر گرس منٛز اکھ مالدار چھُ، یعنی أکِس چھِ پنٕنۍ ملکیت تقریباً أزکہِ حساب 43,500، سمجھ آو تۄہہِ حض؟ 43,500 چھِس پونٛسہٕ، تٔمِس پٮ۪ٹھ چھِ قۄربٲنی وٲجِب۔ اگر گرس منٛز زٕ نفر چھِ، دۄن پٮ۪ٹھ چھِ قۄربٲنی، اگر ترٛےٚ نفر چھِ، ترٛٮ۪ن پٮ۪ٹھ چھِ قۄربٲنی۔ اَسہِ کیٛاہ چھُ دھوکہٕ لگان؟ ہے، نبی علیہ الصلوۃ والسلامو فرموو کہِ مےٚ ہسا کٔر پننہِ طرفہٕ قۄربٲنی اور بیٚیہِ کٔرٕم پننٮ۪ن گرٕ والٮ۪ن ہٕنٛدِ طرفہٕ قۄربٲنی۔ حالانکہ مطلب چھُ رِوایتُک یہِ کہِ أکۍ سٕنٛز قۄربٲنی چھِ وَسان سٲرسٕے گرس نکھٕ۔ مطلب تہٕ مُراد چھُنہٕ یہِ کینٛہہ۔ ییٚتٮ۪ن حدیث پاکس منٛز یہِ آو، عن محمد وعن امته یا عن محمد وآل محمد، حضوٗرو کٔر پننہِ طرفہٕ، بیٚیہِ کٔرٕکھ پننہِ گرٕ والٮ۪ن ہٕنٛدِ طرفہٕ اکھ قۄربٲنی۔ مُراد چھُنہٕ یہِ کینٛہہ کہِ تِمن تہِ ٲس وٲجِب گژھان اور حضوٗرو کوٚر پننہِ طرفہٕ بطورِ وجوٗب اور پننٮ۪ن گرٕ والٮ۪ن ہٕنٛدِ خٲطرٕ تہِ کٔرٕکھ بطورِ، یعنی وٲجِب ٲس گژھان نبیَن پانہٕ قۄربٲنی اور بیٚیہِ ٲس گژھان گرٕ والٮ۪ن تہِ قۄربٲنی، پتہٕ کٔرٕکھ۔ سمجھ آوا تۄہہِ؟ مُراد چھُنہٕ یہِ، کٕہٕنۍ محدث تہٕ کٕہٕنۍ فقیٖہ چھُنہٕ مطلب یہِ رِوایتَس بیان کران کہِ نبی پاک صلی اللہ علیہ وسلم کوٚر پننہِ خٲطرٕ تہِ اور پننٮ۪ن گرٕ والٮ۪ن خٲطرٕ تہِ بطورِ وجوٗب قۄربٲنی، یعنی وٲجِب ووٚتھ تِمن سارنٕے۔ سمجھ آوا تۄہہِ حض؟ وٲجِب ووٚتھ نہٕ نکھٕ، اس لیے گرس منٛز ییٖتیٛاہ تہِ مالدار آسن، تِمن سارنٕے کھسہِ قۄربٲنی۔ ییٖتیٛاہ تہِ مالدار آسہِ، اگر زٕ نفر مالدار آسن، ترٛےٚ نفر مالدار آسن، ژور نفر مالدار آسن، تِمن سارنٕے گژھِ قۄربٲنی۔ سمجھ آوا تۄہہِ حض؟ تِمن سارنٕے گژھِ قۄربٲنی وٲجِب۔ اتھ رِوایتس چھُ مطلب کہِ نبی علیہ الصلوۃ والسلامو کوٚر پننہِ طرفہٕ قۄربٲنی اور پتہٕ یُتھ پانس ثواب میلیو، فرمووُکھ گوٚژھ سارنٕے گرٕ والٮ۪ن واتُن۔ ثوابس منٛز کٔرِکھ سٲری شُمار، نہ کہِ وجوٗبس منٛز شُمار۔ وٲجبس منٛز گژھن نہٕ سٲری شُمار، ثوابس منٛز گژھن شُمار۔ مثلاً نبی پاک علیہ الصلوۃ والسلامو کٔرۍ زٕ کبشتین، زٕ مینڈا کٔرِکھ، اکھ کوٚرُکھ پننہِ خٲطرٕ، بیٛاکھ کوٚرُکھ اُمت خٲطرٕ۔ آوا سمجھ حض؟ تتھ کیٛاہ فرمووُکھ کہِ سارنٕے طرفہٕ گٔیو ادا۔ اُمتس ووتھا سٲرسٕے نکھٕ نبی سٕنٛدِ طرفہٕ یُس کوٚر تِمو؟ یُس نبیَن سانہِ طرفہٕ کوٚر نا قربٲنی حض، اَسہِ ووتھا سارنٕے نکھٕ سا؟ مُراد چھُنہٕ یہِ کینٛہہ۔ یِہوٚے مُراد چھُ حدیثہٕ کہِ گرٕ والٮ۪ن ہٕنٛدِ طرفہٕ تہِ ووت نہٕ نکھٕ۔ اَمیُک مطلب کیٛاہ گوٚو؟ ثوابس منٛز کٔرِکھ شٲمِل۔ یعنی اکھ جانور کوٚرُکھ پوٗرٕ اُمت کہِ طرفہٕ، اَمیُک مطلب گوٚو سُہ کوٚرُکھ ثوابس منٛز پوٗرٕ اُمت شٲمِل۔ یہِ فرمووُکھ، ییٚمۍ میٲنِس، اکھ اوٚنُکھ رۄب سٕنٛدِس توحیٖدس پٮ۪ٹھ ایمان اور بیٚیہِ اوٚنُکھ میٲنِس رسالتس پٮ۪ٹھ ایمان، تِمن خٲطرٕ چھُس بہٕ جانور قربان۔ نہ کہِ وجوٗب گوٚو نہٕ ادا تِہُنٛد کینٛہہ، بس ثواب ووت اُمتس، ثواب گوٚو حٲصِل۔ یِتھے پٲٹھۍ کوٚر پننہِ طرفہٕ نبی پاک علیہ الصلوۃ والسلامو قربٲنی ہُنٛد جانور ذبح بطور وجوٗب اور پنٕنۍ گرٕ وٲلۍ کٔرِکھ ثوابس منٛز شٲمِل۔ سمجھ آو تۄہہِ حض؟ اور یہِ ہٮ۪کو أسۍ تہِ کٔرِتھ، یہِ چھُ بالکل جٲیز کہِ اکھ انسان کرِ پننہِ طرفہٕ قربٲنی اور ثواب واتنایہِ بیٚیِس۔ واجب گوٚژھ پنُن ادا، ثواب ووت سارنٕے۔ سمجھ چھا یوٚتَتھ یِوان حض؟ یِتھے پٲٹھۍ مُشترک قربٲنی یۄس امواتن ہٕنٛدِ طرفہٕ چھِ کران، یعنی کٲنٛسہِ چھُ والد صٲب گُزریومُت، والدہ چھَس گُزریمٕژ، یا کانٛہہ رشتہٕ دار چھُ گُزریومُت، وۄنۍ چھِ دَپان، ہے، واریاہَن طرفہٕ کَرٕ ہا بہٕ اَکھ قربٲنی۔ اگر تِہنٛدِ طرفہٕ قربٲنی کرِ کٲنٛسہِ ہُنٛد ناو ہٮ۪تھ، تیٚلہِ وَسہِ اَکٲے قربٲنی نکھٕ۔ تیٚلہِ چھُ اَکھ حصہٕ مستقل أکِس فردس تھاوُن۔ سمجھ آو تۄہہِ حض؟ مرحوٗم والد صٲب چھُ کٲنٛسہِ گُزریومُت، وۄنۍ دَپہِ، بہٕ کَرٕ تٔمۍ سٕنٛدِ طرفہٕ قربٲنی، بیٚیہِ چھےٚ موج تہِ گُزریمٕژ، تٔمۍ سٕنٛدِ طرفہٕ کَرٕ اَکھ حصہٕ۔ اَکھ حصہٕ گژھِ نہٕ دۄیَن طرفن، سمجھ چھا تۄہہِ یِوان حض؟ دۄن خٲطرٕ گژھِ نہٕ اَکھ حصہٕ کینٛہہ۔ یا چھُ اگر موٗدمُت چھُ کانٛہہ، تٔمۍ سٕنٛدِ خٲطرٕ اگر قربٲنی کَرٕنۍ چھِ، تیٚلہِ چھُ مستقل اَکھ حصہٕ کَرُن۔ تۄہہِ آوا سمجھ حض؟ بوٚڑ جانور اَنہِ، شےٚ حصہٕ تھایہِ پانَس، اَکھ حصہٕ کَرِ مٲلِس سٕنٛدِ طرفہٕ۔ وۄنۍ اگر دَپہِ، نہ، مےٚ چھِ واریاہ رشتہٕ دار، مےٚ چھُ مول تہِ، موج تہِ، ہَش موج چھِ، ہَشہِ ہیہَر باب چھِ، یِم چھِ سٲری گُزریمٕتۍ، بہٕ حض چھُس دَپان سارنٕے واتناوٕ بہٕ ثواب۔ تٔمِس کیٛاہ چھُ تیٚلہِ کَرُن؟ تٔمِس چھُ یہِ قربٲنی حصہٕ پننہِ طرفہٕ ادا کَرُن۔ یعنی قربٲنی کَرِ سُہ، اَکھ کَرِ پَنُن وجوٗبُک حصہٕ، بیٛاکھ یُس حصہٕ تِہنٛدِ طرفہٕ اوٚنُن، سُہ کَرِ نہٕ سارنٕے ہٕنٛدِ طرفہٕ، ما گژھِ سُہ ادا حض۔ تیٚلہِ کیٛاہ کَرِ؟ سُہ تہِ کَرِ پننہِ طرفہٕ، یعنی تَتھ تہِ کَرِ نیت، یہِ چھُس بہٕ پننہِ طرفہٕ قربٲنی کران۔ پتہٕ کَرِ نیت، یا اللہ، یُس مےٚ اَتھ دوٚیمِس قربٲنی حصس ثواب میلیو، یہِ چھُس بہٕ یِمن سارنٕے رشتہٕ دارن واتناوان۔ سمجھ آو تۄہہِ حض؟ یُس فاتحہ أسۍ پران چھِ، سُہ کِتھ پٲٹھۍ چھِ پران حض؟ فاتحہ پوٚر اَسہِ کٲنٛسہِ، ایٖصالِ ثواب کوٚر کٲنٛسہِ، أسۍ چھِ پران قرآنِ پاکٕچ کانٛہہ سوٗرت، سورہ فاتحہ پوٚر، سورہ اخلاص پوٚر یا کانٛہہ سوٗرت پوٚر، تَتھ چھُ اَسہِ ثواب میلان۔ ثواب چھُنہ پانَس میلان حض۔ پتہٕ کیٛاہ چھِ دَپان، یا اللہ، یُس اَتھ پٮ۪ٹھ یہِ ثواب میلیو مےٚ، یہِ چھُس بہٕ فلٲنی میتَس بخشان، یہِ چھُس بہٕ فلٲنِیَس، پوٗرٕ اُمتس تہِ ہیٚکہِ بخشِتھ ثواب۔ تۄہہِ چھا سمجھ یِوان حض؟ البتہ اگر کٲنٛسہِ ہٕنٛدِ طرفہٕ قربٲنی کرِ میتہٕ سٕنٛدِ طرفہٕ، تیٚلہِ چھُ اکھ حصہٕ مستقل نامزد اگر کرِ، ہے، یہِ چھُس بہٕ کران والد صٲبنہِ طرفہٕ، تیٚلہِ چھُس مستقل اکھ حصہٕ۔ اگر واریاہن میتن خٲطرٕ کرِ، واریاہن گُزریمتٮ۪ن طرفہٕ، تیٚلہِ ہیٚکہِ پننہِ طرفہٕ کٔرِتھ، پتہٕ یُس پانس أمِس ثواب میلیو، سُہ ہیٚکہِ سارنٕے بخشِتھ۔ تۄہہِ چھا سمجھ یِوان میٲنۍ کتھ حض؟ تیٚلہِ چھُ یہِ کرُن حض۔ دوٚیِم چیٖز، یُس قربٲنی چھِ، امیُک وقت کیٛاہ چھُ؟ اَسہِ چھِ ترٛےٚ ایام، 10 ذی الحجہ، 11 ذی الحجہ، 12 ذی الحجہ، مغرب برونٛٹھ برونٛٹھ تام ہیٚکہِ، یعنی غروبِ آفتابس تام ہیٚکہِ قربٲنی۔ اگر اوٚت تام کانٛہہ مالدار بنیو، یعنی کٲنٛسہِ گوٚو یوٗتاہ مال حٲصِل کہِ سُہ بنیو صاحبِ نصاب، 52.5 تولہِ چاندِ بقدر آیہِ تٔمِس مالیت، آز چھُنہٕ کانٛہہ مالدار کینٛہہ، پگاہ گوٚو تٔمِس مال حٲصِل، تٔمِس پٮ۪ٹھ چھِ قربٲنی کرٕنۍ وٲجِب۔ پگاہ گوٚس نہٕ کینٛہہ حٲصِل، کٲلۍ کٮ۪تھ گوٚو تٔمِس ترٛیٚیِمہِ عیٖذ۔ اگر تٔمِس مغرب برونٛٹھ برونٛٹھ، شام بانٛگہِ برونٛٹھ برونٛٹھ تام تٔمِس یوٗتاہ مال گوٚو حٲصِل، تٔمِس چھِ قربٲنی کرٕنۍ وٲجِب چھِ تٔمِس۔ اگر نہٕ کرن تہٕ گۄناہ گار گژھِ تیٚلہِ۔ سمجھ آوا تۄہہِ حض؟ اس لیے چھِ کٔژ دۄہ قربٲنی ہٕنٛدۍ؟ ترٛےٚ دۄہ چھِ حض۔ یُس لۄکُٹ جانور چھُ، یہِ چھُ أکۍ سٕنٛدِ طرفہٕ نکھٕ وسان، اور بوٚڑ جانور چھُ ستن ہٕنٛدِ طرفہٕ نکھٕ وسان۔ ستھ شریٖک ہیٚکن بٔڑِس جانورس منٛز۔ البتہ کٲنٛسہِ ہُنٛد حصہٕ گوٚژھ نہٕ آسُن اکہِ کھۄتہٕ کم کینٛہہ، سٔتمہِ حصہٕ کھۄتہٕ کم گوٚژھ نہٕ کٲنٛسہِ ہُنٛد حصہٕ آسُن۔ ستھ نفر ہیٚکن جانورس منٛز شریٖک گٔژھِتھ، ٲٹھ گژھن نہٕ۔ اگر ٲٹھ گٔے جانورس منٛز شریٖک، تیٚلہِ گوٚو ستوٕنی ہٕنٛز کیٛاہ ٲٹھوٕنی ہٕنٛز قربٲنی گٔے ضایع۔ تیٚلہِ گٔے نہٕ أکۍ سٕنٛز تہِ قربٲنی درست۔ سمجھ چھا تۄہہِ یِوان میٲنۍ کتھ حض؟ اس لیے چھُ کٔژ گژھن شٲمِل قربٲنی منٛز؟ ستھ حصہٕ چھِ قربٲنی منٛز، سٲری رٹن، اکہِ حصہٕ کھۄتہٕ کم رٹہِ نہٕ کانٛہہ۔ اگر اکہِ حصہٕ کھۄتہٕ کم روٚٹ کٲنٛسہِ، سارنٕے ہٕنٛز قربٲنی گٔے برباد۔ سمجھ چھا یہِ؟ ٲٹھ گژھن نہٕ شُمار کینٛہہ، ستھ گژھن۔ یا رٹہِ اکھ مکمل حصہٕ۔ وۄنۍ چھُ کہِ ہٮ۪وان چھِ یِکوَٹَے جانور مٔلۍ، یعنی زٕ نفر گٔے کھڑا، تِمو ہیوٚت جانور مٔلۍ۔ اتھ منٛز کٔژ حصہٕ چھِ بٔڑِس جانورس منٛز؟ ستھ حصہٕ۔ ییٚتہِ کٔژ کٔژ حصہٕ چھِ یِوان؟ کٔژ کٔژ حصہٕ چھِ یِوان حض؟ 3.5۔ ییٚتہِ چھُ تقریباً یُس فتوا چلان چھُ ہندوستانس منٛز، سُہ چھُ ییٚمہِ انداز چلان کہِ ترٛےٚ ترٛٮ۪ن ترٛٮ۪ن حصن کَرِ نیت۔ ستھ حصہٕ چھِ، ترٛےٚ ترٛےٚ کٔژ گٔے حض؟ بچو کوٚت؟ اکھ حصہٕ۔ بعض علماء فرماوان کہِ بہٕ گوس کالہٕ واریاہ پریشان، بہٕ اوسُس تقریباً رٲژ 12 بجہِ تام یہِ مسلہٕ ژھانڈان۔ اوٚتام اوس فتویٰ یُس أسۍ وٕچھان ٲسۍ کِتابن منٛز، اوس وٕچھمُت واریاہن کِتابن منٛز کہِ تنصیف ہسا چھِ یتھ منٛز جٲیز۔ یعنی ییٚلہِ انسان مشترکہ قربٲنی کرِ، تتھ منٛز چھِ تنصیف جٲیز۔ البتہ أکِس گوٚژھ نہٕ آسُن اکہِ حصہٕ کھۄتہٕ کم۔ ییٚتہِ چھُنہٕ اکہِ حصہٕ کھۄتہٕ کم ما چھُ ییٚتہِ کٲنٛسہِ حظ؟ یعنی ییٚتہِ چھِ أکِس أکِس نفرس 3.5 3 حصہٕ۔ وۄنۍ چھِ کرِ ترٛٮ۪ن کرِ نیت، ترٛٮ۪ن کرِ ہُہ نیت، بچیو کوٚت؟ اکھ حصہٕ۔ أسۍ ٲسۍ ونان کہِ تتھ کرِ مشترکہ یہِ کرن نیت یِم۔ یعنی اکھ حصہٕ کرن، یہِ تہِ کرِ نیت، یہِ تہِ کرِ نیت۔ ہو، یہِ اکھ حصہٕ کرو أسۍ، یُس اَسہِ نٮ۪صٕف چھُ، یہِ کرو مثلاً أسۍ حضرت رسول اکرم علیہ الصلوۃ والسلام سٕنٛدِ طرفہٕ یہِ حصہٕ۔ سمجھ آو تۄہہِ حظ؟ یا وۄنۍ کٲنٛسہِ بُزرگہٕ سٕنٛدِ طرفہٕ کرن، یا کرو پننِس والد، مثلاً دوٚیو بارنٕے ہوت، أکۍ رٔٹۍ ترٛےٚ حصہٕ، بیٚیہِ رٔٹۍ ترٛےٚ حصہٕ۔ دَپہِ، ہو، اَسہِ چھُ والد صٲب گُزریومُت، أسۍ کرو یہِ سٔتِم حصہٕ پننِس والد صٲبنہِ طرفہٕ۔ تہٕ یہِ فتویٰ چھُ بالکل، یہِ چھُ چلان۔ اور بدائع الصنائع، علامہ شامی، فتاویٰ ہندیہ وغیرہ ہس منٛز چھُ لیکھِتھ کہِ یہِ ہسا چھُ جٲیز۔ آوا سمجھ حظ؟ اور فتویٰ تہِ چھُ أتھۍ پٮ۪ٹھ۔ البتہ راتھ وٕچھ مےٚ فتاویٰ ہندیہس منٛز، ییٚمۍ عبارتن بہٕ پریشان کوٚرُس، کہِ تِم چھِ ونان اگر زٕ شریٖک کرن یِکوَٹے قربٲنی، زٕ شریٖک کرن یِکوَٹے قربٲنی، یُس تِمن اکھ حصہٕ بچہِ تتہِ، نٮ۪صٕف نٮ۪صٕف بچو نا، تتھ کیٛاہ کرن تِم؟ تِم چھِ ونان کہِ یہِ چھُنہٕ جٲیز کینٛہہ کہِ اکھ کرِ نٮ۪صفس نیت، بیٛاکھ کرِ۔ گژھِ ہے یہِ چالوٗ حظ؟ یِم ٲسۍ بوزان شاید، تھٲیِو بنٛدٕے حظ۔ تہٕ آوا تۄہہِ سمجھ یہِ حظ، یہِ مسلہٕ اوس ونان کہِ فتاویٰ ہندیہ فرمان رحمۃ اللہ علیہ کہِ ییٚلہِ انسان زٕ شریٖک کرن مشترک قربٲنی، تِم کرن ترٛٮ۪ن ترٛٮ۪ن نیت، وۄنۍ بچو اتہِ اوٚڑ حصہٕ، بچو اوٚڑ حصہٕ، ہُمۍ سُنٛد اوٚڑ حصہٕ۔ وۄنۍ چھُ مسلہٕ کہِ تنصیف چھِ فرمان تِم، ییٚتہِ چھِنہٕ قربٲنی منٛز تنصیف گژھان کینٛہہ، یعنی نصف نصف گژھِ نہٕ قربٲنی منٛز، أکِس حصس گژھِ نہٕ، یا چھُ مکمل حصہٕ رٹُن، أکِس حصس گژھن نہٕ زٕ حصہٕ، یعنی نصف تہٕ نصف گژھِ نہٕ۔ تِم چھِ فرماوان، تِمو چھُ بہتریٖن تتھ منٛز لیوٚکھمُت توجیہ اکھ۔ تِم چھِ فرماوان کہِ زٕ شریٖک اگر یِکوَٹے جمع گژھن، یُس دوٚیِم شریٖک آسہِ، اکھ شریٖک کرِ پنُن اکھ حصہٕ ہبہ بیٚیِس أکِس۔ ہبہ مطلب گوٚو، یہِ کرِ پنُن اوٚڑ حصہٕ بیٚیِس ہدیہ۔ دَپٮ۪س، یہِ گوٚو میانہِ طرفہٕ۔ ییٚمِس کٔژ روٗدۍ وۄنۍ؟ أمِس روٗدۍ ترٛےٚ۔ پنُن اوٚڑ حصہٕ دیُتُن، بیٚیِس دیُتُن پنُن اوٚڑ حصہٕ۔ ہُمِس کٔژ آیہِ وۄنۍ حظ؟ ہُمِس آیہِ ژور حصہٕ وۄنۍ۔ اکھ گوٚو پنُن اکھ حصہٕ، پنُن ترٛےٚ حصہٕ، بیٚیہِ پنُن اوٚڑ حصہٕ، بیٚیہِ دیُتُس ییٚمۍ اوٚڑ حصہٕ۔ یِم بنے ژور حصہٕ۔ پتہٕ دَپٮ۪س، ہے، وۄنۍ کر ژٕ اکھ حصہٕ کٲنٛسہِ ہٕنٛدِ طرفہٕ، اکھ حصہٕ کر وۄنۍ۔ مثلاً، یہِ حصہٕ کر والد صٲبنہِ طرفہٕ، یا یہِ حصہٕ کر نبی علیہ الصلوۃ والسلام ہٕنٛدِ۔ تۄہہِ آوا سمجھ میٲنۍ کتھ حظ؟ یہِ صوٗرت چھِ بالکل درست۔ ہۄتھ منٛز چھُ اختلاف۔ کتھ منٛز؟ یتھ مسلس منٛز چھُ اختلاف کہِ تنصیف گژھِ قربٲنی منٛز کِنہٕ کِہیٖنۍ نہٕ۔ یتھ منٛز چھُ علماہن درمیان اختلاف روٗدمُت کہِ قربٲنی منٛز چھنہٕ تنصیف گژھان کینٛہہ، یعنی نصف نصف گژھِ نہٕ قربٲنی منٛز۔ اس لیے چھِ بہتریٖن صوٗرت علماء فرماوان یِہے کہِ تیٚلہِ کرِ ہبہ پنُن اکھ حصہٕ أمِس، پنُن اوٚڑ حصہٕ دی بیٚیِس ہدیہ، گفٹ دِیَس، دَپٮ۪س، ہے، یہِ گوٚو میانہِ طرفہٕ، یہِ چھُسے بہٕ بخشان ژےٚ یہِ حصہٕ۔ پتہٕ کرِ سُہ نیت تتھ کٲنٛسہِ ہٕنٛدِ طرفہٕ۔ گوٚو نا، تٔمِس گوٚو مُکمل اکھ حصہٕ، وۄنۍ ما روٗد اوٚڑ اتہِ؟ اوٚڑ روٗد نہٕ کینٛہہ، مُکمل اکھ حصہٕ گوٚو جمع، سُہ ہیٚکہِ سُہ کٲنٛسہِ ہٕنٛدِ طرفہٕ۔ البتہ اگر نہٕ وۄنۍ یہِ صوٗرت تہِ گژھِ، یعنی کٲنٛسہِ چھُنہٕ دِل کران کینٛہہ کہِ بہٕ دِمہٕ نہٕ بیٚیِس کینٛہہ، تیٚلہِ چھِ حضرت مفتی شیخ الاسلام مفتی تقی عثمانی صٲبن بہتریٖن راے لیٖچھمٕژ۔ تِم فرماوان کہِ ترٛٮ۪ن ترٛٮ۪ن کرن تیٚلہِ نیت، ترٛٮ۪ن ترٛٮ۪ن کرن یہِ اوٚڑ حصہٕ، اتھ کرن نہٕ نیتٕے، کیٛازِ أڑِس گژھِ نہٕ قربٲنی، ما گژھِ أڑِس حظ۔ کانٛہہ دَپہِ، بہٕ ہٮ۪مہٕ کٲنٛسہِ جانور سُنٛد اوٚڑ حصہٕ مٔلۍ، ہے، کتھ کرو أسۍ زٕ نفر، گژھیا؟ ما گژھِ حظ؟ اوٚڑ چھَنہٕ قربٲنی گژھان۔ تیٚلہِ فرماوان مفتی تقی صٲب کہِ اختلاف نِش بچنہٕ خٲطرٕ کیٛاہ کرو تیٚلہِ کٲم؟ یہِ کرِ ترٛٮ۪ن نیت، ہُہ کرِ یہِ، نہ، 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 ژور نہٕ، روٗدُے ییٚتہِ وۄنۍ، وۄنۍ روٗد ترٛے ترٛے۔ ییٚمِس چھُنہ اوٚڑ، ہُمِس چھُ وۄنۍ، یہِ تھاوو بِلا نیت یہِ اوٚڑ اوٚڑ۔ کیٛازِ أڑِس ہیٚکہِ نہٕ نیت گٔژھِتھ کینٛہہ۔ البتہ اگر کانٛہہ ہُہ صوٗرت تہِ گۄڈٕنِچ اختیار کرِ، تہٕ علماء چھِ تتھ تہِ جوازُک فتویٰ دِوان۔ بیٚیہِ چھُ مسلہٕ کہِ یُس یہِ قربٲنی چھِ، بٔڑِس جانورس منٛز ہٮ۪کو ستھ نفر شریٖک، البتہ ستوَے نفر گژھن آسٕنۍ نیت قربٲنی ہٕنٛز، ستوٕنی نفرن گژھِ آسٕنۍ نیت قربٲنی ہٕنٛز۔ اگر قربٲنی ورٲے ماز کھٮ۪نٕچ نیت ٲس، عقیٖقہٕ ہیٚکہِ شُمار گٔژھِتھ، یعنی عقیٖقُک حصہٕ اتھ منٛز شامِل گٔژھِتھ۔ کانٛہہ کرِ سُنت طریٖقہٕ ولیٖمہ، یعنی کٲنٛسہِ چھُ ولیٖمہ کرُن سُنت طریٖقہٕ، سُہ ہیٚکہِ تتھ منٛز شٲمِل گٔژھِتھ۔ کٲنٛسہِ چھِ نذرٕچ قربٲنی، یعنی کٲنٛسہِ چھِ مِنت مٲنۍمٕژ۔ تۄہہِ آوا سمجھ حظ؟ مِنت چھِنہ مانان، اگر مےٚ فلٲنی کٲم گٔے، تیٚلہِ کرٕ بہٕ عید الاضحیٰ ہٕکۍ دۄہ۔ چھِنہ أڑۍ مِنت منٛگان حظ، مِنت مانان کہِ یا اللہ، اگر مےٚ فلٲنی کٲم گٔے، تیٚلہِ کرٕ بہٕ قربان۔ وۄنۍ کوٚر تٔمۍ آز، یہِ ہیٚکہِ قربٲنی، یعنی کٲنٛسہِ چھِ بطورِ وجوٗب قربٲنی، کٲنٛسہِ چھِ بطورِ نذر قربٲنی کرٕنۍ، یہِ تہِ چھُ وٲجبٕے۔ تۄہہِ آوا سمجھ حظ؟ البتہ ییٚمِکۍ مسٲیِل چھِ تھوڑا الگ، ہُمیُک مسٲیِل چھِ تھوڑا، بوزو غور سان حظ، تھوڑا گوٚژھ نہٕ مسلہٕ تہِ کینٛہہ سوٗجھ بوٗجھ گژھٕنۍ حٲصِل اَسہِ۔ وۄنۍ کر ستھ نفر گٔے قربٲنی منٛز شریٖک، سارنٕے ہٕنٛز نیت چھِ عبادتٕچ نیت، ستوٕنی نفرن ہٕنٛز چھِ نیت عبادتٕچ نیت۔ اگر أکِس نفرس تہِ ماز کھٮ۪نٕچ نیت ٲس، ستوٕنی نفرن ہٕنٛز قۄربٲنی گٔے برباد، کٲنٛسہِ ہٕنٛز گٔے نہٕ درست کینٛہہ۔ تہٕ وۄنۍ اگر کٲنٛسہِ بطورِ نظر کٔر قۄربٲنی، بطورِ نظر مطلب گوٚو کٲنٛسہِ چھِ مِنت مٲنۍمٕژ قۄربٲنی کرنٕچ، ہے بہٕ ہسا کرٕ، اگر مےٚ فلٲنی کٲم گٔے، تیٚلہِ کرٕ بہٕ قۄربٲنی ہُنٛد دۄہ قۄربان اکھ جانور۔ اگر تٔمۍ اکہِ جانورٕچ نیت کٔر، تیٚلہِ چھُ تٔمِس اکھ جانور کرُن۔ تٔمۍ دوٚپ، بہٕ کرٕ داند۔ گژھِ ٹھیٖک حظ؟ آوا سمجھ تۄہہِ حظ؟ کہِ کٲنٛسہِ دوٚپ، اگر مِنت مٲنۍ کٲنٛسہِ، یعنی أسۍ کیٛاہ چھِ کٲشِر پٲٹھۍ مِنتٕے چھِنہ اَتھ وَنان حظ؟ مِنت مانٕنۍ، نظر مانٕنۍ۔ تٔمۍ کٔر نیت کہِ بہٕ ہسا کرٕ، اگر مےٚ فلٲنی کٲم گٔے، تیٚلہِ کرٕ بہٕ قۄربٲنی اکھ جانور، داند کرٕ، گاو کرٕ۔ تٔمِس چھُ ضروٗری وٲجِب پوٗرٕ داند کرُن تیٚلہِ۔ اوٚڑ چلہِ نہٕ تٔمِس وۄنۍ۔ سمجھ آوا تۄہہِ حظ؟ تہٕ وۄنۍ اگر تٔمۍ اکہِ حصٕچ قۄربٲنی ہٕنٛز نیت چھِ کٔرمٕژ، ہے بہٕ ہسا کرٕ بطورِ نظر اکھ حصہٕ قۄربان، تٔمِس چھُ تیٚلہِ اکھ حصہٕ ضروٗری تہٕ وٲجِب، اگر نہٕ کرِ وۄنۍ کینٛہہ، گۄناہ گار گوٚو۔ البتہ أمِس نفر اگر یہِ صاحبِ نصاب اوس، أمِس کھسن وۄنۍ زٕ قۄربٲنی۔ اکھ قۄربٲنی گٔے بطورِ وجوٗب ییٚمِچ، یوم الاضحیٰ ہٕچ، یعنی عیٖز ہٕنٛز قۄربٲنی کھسٮ۪س اکھ الگ، بیٚیہِ کھسہِ تٔمِس بیٛاکھ قۄربٲنی کَمِچ؟ نظرِ ہٕنٛز قۄربٲنی۔ سمجھ آوا تۄہہِ حظ؟ أمِس کھسن وۄنۍ زٕ قۄربٲنی چھِ أمِس وٲجِب کرٕنۍ۔ اکھ گوٚو یہِ چھُ مالدار، أمِس کھسہِ ییٚمہِ عیٖدِ ہٕنٛز قۄربٲنی اکھ، بیٚیہِ چھِ أمۍ برونٛٹھ نظر مٲنمٕژ کہِ اگر مےٚ فلٲنی کٲم، اگر مےٚ یہِ مسلہٕ حل گوٚو، تیٚلہِ کرٕ بہٕ خۄداے سٕنٛدِ رضا خٲطرٕ قۄربٲنی۔ أمِس گژھن وۄنۍ زٕ قۄربٲنی وٲجِب۔ البتہ ییٚمہِ قۄربٲنی ہٕنٛدۍ مسٲیِل چھِ الگ، وۄنۍ ہُمہِ قۄربٲنی ہٕنٛدۍ مسٲیِل چھِ۔ ییٚمہِ قۄربٲنی ہٕنٛدۍ مسٲیِل کیٛاہ چھِ؟ ییٚمۍ کوٚر یہِ قۄربان، قۄربان مۄکلووُن کٔرِتھ، ییٚمِس چھُ وۄنۍ مازَس پانَس تامَتھ۔ یہِ پانَس کھیٚیا، رِشتہٕ دارَن دِیا، غریٖبَن دِیا، کیٛاہ کَرِ سا؟ سمجھ آو تۄہہِ حظ؟ کیٛازِ بس ییٚتہِ چھُ مقصد چھُ قۄربٲنی منٛز اہراق الدم، خوٗن بہاوُن۔ ییٚتہِ چھُنہٕ مازَس سۭتۍ شریعت بحث کران، لن ینال اللہ لحومها ولا دماؤها۔ اللہ پاک فرمان، مےٚ چھُنہٕ یہِ ماز واتان تُہُنٛد، تُہۍ اَتھ کیٛاہ کٔرِو، مےٚ چھُنہٕ اَمیُک اَتھ مازَس سۭتۍ غرض۔ البتہ ییٚتہِ کیٛاہ چھُ، ییٚتہِ چھُ تقویٰ واتان کہِ تُہۍ کَمہِ نیت چھِو قۄربٲنی۔ بس ییٚتہِ چھُ مقصد چھُ قۄربٲنی کرُن۔ پتہٕ مازس کیٛاہ کرو پانس؟ اگر کانٛہہ آسہِ، علماء چھِ بہتر صوٗرت لیکھان، اگر کانٛہہ انسان غریٖب چھُ، پتہٕ کرِ تٔمۍ قۄربٲنی، صاحب عیال وول چھُ، عیال بار چھُ، یا ہمساے چھُس بِچور غریٖب، سُہ چھُنہٕ بِچور تیوٗت وُسعت وول، تٔمِس چھُ عیال، تیٚلہِ چھُ بہتر کہِ سورُے دی تٔمِسٕے۔ تۄہہِ آوا سمجھ حظ؟ سمجھ چھا تۄہہِ یِوان حظ؟ یا پانہٕ چھُ بِچور، ٹھیٖک۔ پانہٕ چھُ بِچور صاحبِ عیال، تیٖژ وُسعت چھَس نہٕ کینٛہہ، یہِ ہیٚکہِ بِچور پَتہٕ گُزر بسر زیادٕ کٔرِتھ۔ أمِس چھُ بہتر صوٗرت علماء لیکھان کہِ تھاو سورُے قۄربٲنی پانسٕے وۄنۍ۔ سمجھ آو تۄہہِ؟ بس ییٚتہِ چھِ نیت قۄربٲنی ہٕنٛز گٔژھ آسٕنۍ۔ پتہٕ اَتھ قۄربٲنی مازَس کیٛاہ کَرِ، شریعت چھَنہٕ اَتھ سۭتۍ بحث کران۔ البتہ بہتر صوٗرت چھِ لیکھان قۄربٲنی ماز تقسیٖم کرنَس، اَکھ حصہٕ گوٚو پانَس تھاوُن، اَکھ حصہٕ گوٚو، بہٕ چھُس بار بار وَنان، پَرُس تہِ ووٚن مےٚ حظ، أسۍ چھِ سٲری کران گڑبڑ۔ پانَس اَکھ حصہٕ تھاوُن، اَکھ حصہٕ چھُ رِشتہٕ دارَن تہٕ ہمسایَن، اَکھ حصہٕ چھُ رِشتہٕ دارَن تہٕ بیٛاکھ حصہٕ چھُ غریٖبَن۔ یِہوٚے چھا کران أسۍ تقسیٖم؟ یِہوٚے چھا کران تقسیٖم حظ؟ اَدٕ کَتہِ چھِ کران؟ اَسہِ گوٚو اَکھ حصہٕ پانَس، بیٛاکھ گوٚو رِشتہٕ دارَن تہٕ بیٛاکھ گوٚو، یِہوٚے تقسیٖم چھَنہ سٲنِس؟ حالانکہِ یہِ تقسیٖم چھَنہٕ۔ تقسیٖم کیٛاہ چھِ؟ اَکھ حصہٕ گوٚو پانَس، بیٛاکھ حصہٕ چھُ رِشتہٕ دارَن تہٕ ہمسایَن، بیٛاکھ حصہٕ چھُ غریٖبَن۔ غریٖبَن چھِنہٕ بِچارٮ۪ن أسۍ دِوان، حالانکہِ زیادٕ ضروٗرت چھِ تِمنٕے۔ پانَس تہِ چھُ، اَسہِ چھُ واتان تہِ اورٕ یورٕ، غریٖبَن چھِنہٕ بِچارٮ۪ن پرٛژھان۔ اس لیے چھُ بہتر کہِ أسۍ کرو سٲری انشاءاللہ ارادٕ کہِ تِمن یُس حصہٕ چھُ واتان، تِمن دِمو أسۍ پنُن حصہٕ دِمو تِمن حظ۔ اگرچہِ وٲجِب چھُنہٕ یہِ کینٛہہ، یعنی سُنت چھُ امہِ طریٖقہٕ تقسیٖم کرٕنۍ، البتہ تِمن چھُ بِچارٮ۪ن مستقل اکھ حصہٕ۔ ییٚلہِ پنُن حصہٕ تھوو، رِشتہٕ دارن حصہٕ تھوو، تِہُنٛد حصہٕ چھِ أسۍ پتہٕ، سمجھ آو تۄہہِ حظ؟ اکھ گوٚو یہِ، یُس پننہِ طرفہٕ أمۍ بطورِ وجوٗب قۄربٲنی کٔر، تتھ چھُ أمِس مازس اختیار، تتھ مازس کیٛاہ کرِ۔ البتہ اگر کٲنٛسہِ بطورِ نظر قۄربٲنی چھِ کٔرمٕژ، یعنی أمۍ چھِ مِنت مٲنمٕژ، وۄنۍ کٔرٕن سۄ قۄربٲنی، تتھ مازس چھُ یہِ حُکم، نہ ہیٚکہِ سُہ پانسٕے کھٮ۪تھ، نہ ہیٚکہِ سُہ أمیٖر رِشتہٕ دارس دِتھ، نہ ہیٚکہِ سُہ أمیٖر ہمسایس دِتھ۔ سُہ سورُے ماز چھُ کرُن صدقہٕ غریٖبن تہٕ مسکیٖنن پٮ۪ٹھ۔ سمجھ آو تۄہہِ حظ؟ اگر بطورِ نظر، أمۍ ٲس نظر مٲنمٕژ، مِنت ٲس مٲنمٕژ قۄربٲنی ہٕنٛز، وۄنۍ کوٚرُن سُہ جانور، سُہ کٹھ کوٚرُن قۄربان، وۄنۍ سُہ کٹھ نہ لگہِ أمِس وۄنۍ سُہ ماز پانس، نہ لگہِ سُہ ماز أمیٖر ہمسایس، نہ لگہِ سُہ أمیٖر رِشتہٕ دارس۔ سُہ سورُے چھُ کرُن تقسیٖم سُہ ماز کٕمن پٮ۪ٹھ؟ غریٖبن تہٕ مسکیٖنن پٮ۪ٹھ، یِم زکاتٕکۍ تہٕ صدقاتٕکۍ واجبانٕکۍ مستحق آسن، تِمن لگہِ سُہ سورُے ماز۔ اگر وۄنۍ أمیٖرس دیُتُن، ماز کِلوٗ دیُتُن أمیٖرس، یوٗتاہ تتھ ماز کِلوَس قۭمتھ گژھِ، تیوٗتاہ چھُ صدقہٕ کرُن اَسہِ ضروٗری۔ سمجھ آو تۄہہِ یہِ کتھ حظ؟ یہِ کتھ چھُ یہِ مسلہٕ؟ یہِ مسلہٕ کمیُک چھُ؟ مِنت ییٚمۍ قۄربٲنی ہٕنٛز مٲنۍ، تٔمِس چھُ مازس یہِ حصہٕ کرُن۔ اگر وۄنۍ کٲنٛسہِ میتن ٲس وصیت کٔرمٕژ، کٲنٛسہِ گُزریو والد صٲب، والدہ گُزرے کٲنٛسہِ، یا کٲنٛسہِ گُزریو کانٛہہ بِچور، تٔمۍ ٲس وصیت کٔرمٕژ کہِ میانہِ طرفہٕ کٔرۍزیو تُہۍ قۄربٲنی، میانہِ طرفہٕ کٔرۍزیو۔ وۄنۍ کٔر أمۍ تَمی مالہٕ منٛز قۄربٲنی۔ یعنی یُس یہِ میت اوس گُزریومُت، أمۍ کٔر تَمی مالہٕ منٛز قۄربٲنی۔ البتہ کر کٔرٕن؟ تٔمۍ ٲس مِنت، وصیت ٲس تٔمۍ کٔرمٕژ۔ ہو، اگر ہا بہٕ مَرٕ، میانہِ نیٚچوِ میانہِ طرفہٕ کٔرۍ زِ پتہٕ میانہِ مرنہٕ پتہٕ قۄربٲنی۔ وۄنۍ تُلُن تٔمۍ سُنٛدُے مال، یعنی والد صٲبن یۄس وراثت پتھ کُن ٲس ترٲومٕژ، تَمی منٛز تُلُن مال، تَمی مالہٕ منٛز کٔرٕن قۄربٲنی۔ تَمہِ قۄربٲنی ہُنٛد حُکُم تہِ چھُ یِہوٚے کہِ سُہ کرو قۄربان تٔمۍ سٕنٛدِ طرفہٕ، البتہ ماز دِمو سورُے غریٖبن تہٕ مسکیٖنن۔ سُہ ماز نہ لگہِ امیٖرس، نہ لگہِ سُہ پانس اور نہ لگہِ کٲنٛسہِ امیٖر رشتہٕ دارس۔ سُہ سورُے ماز چھُ کرُن کٕمن پٮ۪ٹھ تقسیٖم؟ غریٖبن تہٕ مسکیٖنن پٮ۪ٹھ۔ البتہ اگر وۄنۍ والد صٲبن کٲنٛسہِ مرحوٗمن چھِنہٕ وصیت کٔرمٕژ، بلا وصیت چھُ کٲنٛسہِ ہٕنٛدِ طرفہٕ یہِ قۄربٲنی کران۔ والد صٲبن چھِنہٕ وصیت کٔرمٕژ کینٛہہ، ییٚمۍ تُل پانے اکھ حصہٕ تہٕ کوٚرُن والد صٲبنہِ طرفہٕ، یا کٹھ اکھ اوٚنُن تہٕ کوٚرُن تَمہِ طرفہٕ قۄربان۔ تتھ قۄربٲنی ہُنٛد حُکُم تہِ چھُ تی، یہِ عام قۄربٲنی ہُنٛد حُکُم، یعنی سُہ ماز، تتھ چھُ اختیار تتھ، سُہ ہٮ۪کو پانس تہِ کھٮ۪تھ، سُہ ہٮ۪کو رشتہٕ دارس تہِ دِتھ، سُہ ہٮ۪کو غریٖبس تہِ دِتھ، سُہ ہٮ۪کو ہمسایس تہِ دِتھ۔ اَوَے یِوان سمجھ حظ؟ بیٚیہِ چھُ اگر کٲنٛسہِ ہٕنٛدِ طرفہٕ قۄربٲنی کرو، یعنی کٲنٛسہِ انسان سٕنٛدِ طرفہٕ کٔر أسۍ قۄربٲنی، گرِ چھِ گرٕ واجِنۍ، تٔمۍ سٕنٛدِ طرفہٕ کٔر قۄربٲنی، یا کانٛہہ رشتہٕ دار چھُ، تٔمۍ سٕنٛدِ طرفہٕ کٔر قۄربٲنی، یا کٲنٛسہِ چھُ برادر، تٔمۍ کوٚر تٔمۍ سٕنٛدِ طرفہٕ قۄربٲنی، البتہ بلا اجازت۔ اجازت ہیوٚتُن نہٕ تٔمِس قۄربٲنی کرنس، جانور اوٚنُن پانے، وۄنۍ کٔرٕن تٔمۍ سٕنٛز نیت، ہے، بہٕ چھُس یہِ حصہٕ کران پننِس والدہ سٕنٛدِ طرفہٕ، سۄ چھِ زِندَے، پننِس بٲے سٕنٛدِ طرفہٕ، سُہ چھُ زِندَے، پننِس مٲلۍ سٕنٛدِ طرفہٕ، سُہ چھُ زِندَے۔ اگر تِمن بلا اجازت، تِہنٛدِ اجازت ورٲیی قۄربان کوٚرُن تِہنٛدِ طرفہٕ، سمجھ آو تۄہہِ حظ؟ یہِ قۄربٲنی چھَنہٕ درست، یہِ گٔے نہٕ نخوس نہٕ یہِ۔ اگر بوٚڑ جانور چھُن اوٚنمُت، پتہٕ تھوٚوُن تِہُنٛد حصہٕ تہِ تتھ منٛز۔ سمجھ آو تۄہہِ حظ؟ پتہٕ تھوٚوُن والد صٲبُن حصہٕ، والد صٲب چھُ وۄنۍ زِندَے اور صاحبِ استطاعت چھُ، تیٚلہِ گٔے سارنٕے ہٕنٛز قۄربٲنی خراب۔ اس لیے یِہنٛدِ طرفہٕ قۄربٲنی کرو، اگر تِم زِندٕ چھِ، تیٚلہِ کرو تِمن چھِ اطلاع ضروٗری کرٕنۍ۔ اطلاع ورٲے کرو نہٕ تِہنٛدِ طرفہٕ قۄربٲنی، تِمن ہٮ۪مو بالکل اجازت۔ اگر تِمو اجازت دیُت، تیٚلہِ چھِ قۄربٲنی کرٕنۍ درست۔ اگر تِمو اجازت دیُت نہٕ کینٛہہ یا تِمن اطلاع کٔر نہٕ، تیٚلہِ گژھِ نہٕ یہِ قۄربٲنی ادا۔ اگر وۄنۍ ستھ شریٖک چھِ بٔڑِس جانورس منٛز تھٲومٕژ، کٲنٛسہِ ہٕنٛز قۄربٲنی گٔے نہٕ ادا۔ اس لیے چھُ ضروٗری، مسائل چھِنہ ضروٗری حظ۔ کٲنٛسہِ ہٕنٛدِ طرفہٕ، اکثر چھِ خاندار کران خاندارنہِ طرفہٕ، تٔمِس کرِ گۄڈٕ اطلاع، دَپٮ۪س، مےٚ چھُ چانہِ طرفہٕ قۄربان اوٚنمُت۔ تٔمۍ اگر اجازت دیُتُس تہٕ بہتر چھُ، اگر نہٕ تٔمۍ اجازت دیُت کینٛہہ تہٕ تیٚلہِ چھَنہٕ تٔمۍ سٕنٛدِ طرفہٕ قۄربٲنی کرٕنۍ، تیٚلہِ گوٚو پنُن حصہٕ تہِ برباد کرُن تہٕ تٔمۍ سُنٛد اوس۔ اوا سمجھ حظ؟ اس لیے بیٚیہِ یِمن مستوٗراتن مال چھُ، یِمن سۄن چھُ، چٲنۍ چھکھ یا کینٛہہ پونٛسہٕ چھکھ یا تِم پلو چھکھ یِم نہٕ تِم استعمال کران چھِ کینٛہہ، اگر تِمن سارنٕے ہُنٛد قۭمتھ 43,000 رۄپیہِ چھُ گژھان، تِمن مستوٗراتن چھِ الگ قۄربٲنی کھسان حظ۔ تۄہہِ آوا سمجھ حظ؟ اس لیے چھِ یِم قۄربٲنی واریاہ اہم مسٲیِل، یِمن تھاوو دھیان۔ بیٚیہِ کیٛاہ چھُ کران حظ، یِم مشترکہ قۄربٲنی چھِ کران، اکثر چھِ یتھ منٛز غفلت گژھان کہِ ماز چھِ أسۍ اٹکل ذٔریعہٕ تقسیٖم کران۔ دویو نفرو کوٚر قۄربٲنی، ترٛیٚیو نفرو کوٚر مشترک قۄربٲنی حظ۔ پتہٕ کیٛاہ چھِ أسۍ کران؟ یِمن کرو تھوڑا امداد حظ، یِمن چھُ تھوڑا، یہِ چھُ عیٖدگاہ خٲطرٕ یِم سوٚمبراوان، یِمن چھُ تھوڑا ضروٗرت عیٖدگاہس۔ دویو نفرو کوٚر یا ترٛیٚیو نفرو کوٚر مشترک قۄربٲنی۔ مشترک مطلب گوٚو اکھ جانور ہیوٚت دویو نفرو، ترٛیٚیو نفرو مٔلۍ۔ پتہٕ کیٛاہ کوٚر اَسہِ؟ ذبح چھِ أسۍ کران، ماز کِتھ پٲٹھۍ چھِ تقسیٖم کران أسۍ حظ؟ ترٛکڑ چھا لاگان؟ سمجھ آوا؟ اتھ چھُ ضروٗری تہٕ واجب ترٛکڑ لاگٕنۍ۔ اوا سمجھ حظ؟ اگر ترٛکڑِ ورٲے کوٚرُن، أمۍ کوٚر گۄناہ حظ۔ ترٛکڑِ ورٲے کیٛازِ چھُ گۄناہ؟ کہِ تیٚلہِ گژھِ کم زیادٕ، گژھِ نا ترٛکڑِ ورٲے حظ؟ یعنی اکھ گوٚو اٹکل ذٔریعہٕ، انداز ذٔریعہٕ، یہِ ہن گٔیی ژےٚ تہٕ یہِ ہن گوٚو۔ أسۍ کیٛاہ چھِ، سون حساب کیٛاہ چھُ حظ؟ أسۍ چھِ کران، دویو نفرو کوٚر قۄربٲنی، پتہٕ چھِ أسۍ یہِ پوٗج انان تہٕ کران چھِ سُہ أمِس کھَش۔ یُتھُے کھَش مۄکلون کٔرِتھ، نِکرٲیِتھ مۄکلون، اکھ حصہٕ تھوٚو تٔمۍ ییٚمہِ سایڈٕ، بیٛاکھ حصہٕ چھُ ییٚمہِ سایڈٕ تھاوان۔ وۄنۍ چھِ دَپان، وَن سا ژےٚ یہِ، ژےٚ کُس اکھ گژھی؟ سمجھ آو؟ یِہوٚے چھُنہ سون طریٖقہٕ۔ یہِ طریٖقہٕ چھُنہٕ شرعن درست۔ اَتھ چھُ ضروٗری، اگر زٕ نفر شریٖک آسن، اَتھ چھُ برابر برابر حصہٕ زٕ کَرٕنۍ۔ اکھ پاو تہِ گوٚژھ نہٕ ماز اَکہِ سایڈٕ علاوٕ گژھُن۔ اگر اکھ پاو اَکہِ سایڈٕ علاوٕ گوٚو، سیوٚدُے گۄناہ گوٚس۔ دِوَن وول تہِ گوٚو گۄناہَس منٛز مُبتلا، اور ییٚمۍ روٚٹ، یعنی ییٚمِس طرفہٕ زیادٕ گوٚو، سُہ تہِ گوٚو سوٗدس منٛز مُبتلا، اور ییٚمِس کم گوٚو، سُہ تہِ گوٚو سوٗدس منٛز مُبتلا۔ اَکوے گوٚو نہٕ گۄناہ گار، دۄشوَے نفر گٔے گۄناہ گار حظ۔ اس لیے چھُنہٕ پنٕنۍ چلاوٕنۍ، نہ حظ بہٕ چھُس رٲضی، بہٕ دِمس پننہِ طرفہٕ زیادٕ۔ ییٚتہِ چھَنہٕ رضا وضا چلان۔ شریعت ما چھُ پنُن مانان؟ شریعت چھُ شریعتُک مانان حظ۔ اسلام چھُ مانان شریعتُک، نبی سُنٛد، قرآنُک، حدیثُک۔ سمجھ آو تۄہہِ؟ پنُن چلہِ نہٕ کٲنٛسہِ، نہ حظ بہٕ چھُس رٲضی، اتھ چھُنہٕ کینٛہہ پرواے، ہے نِس حظ ژٕ، مولوی صٲبس چھےٚ پاے۔ مولوی صٲب چھُنہٕ پنُن مسلہٕ بیان کران، مولوی صٲب چھُ شریعتُک مسلہٕ۔ اس لیے چھُ ضروٗری، اگر دویو نفرو یا ترٛیٚیو نفرو قۄربٲنی کٔر، یِمن چھُ ضروٗری یہِ ماز توٗلِتھ حصہٕ کرُن۔ اگر دویو نفرو کوٚر برابر، اگر کوینٹل چھُ 50-50 کِلوٗ، اگر اَکہِ سایڈٕ 1 کِلوٗ تہِ علاوٕ گوٚو، سوٗدُک گۄناہ گوٚو سا۔ یُس بینکس منٛز سوٗد چھِنہ أسۍ کھٮ۪وان حظ، تتھ تہٕ یتھ چھِنہٕ اکھ رٔتی برابر تہِ فرق کینٛہہ یتھ سوٗدس۔ تتھ سوٗدس متعلق کیٛاہ فرموو نبی پاک علیہ السلام؟ فرمووُکھ سوٗدس متعلق یُس ادنا گۄناہ چھُ، ساروی کھۄتہٕ کم درجُک گۄناہ، فرمووُکھ زن کوٚرُن پننہِ ماجہِ سۭتۍ، پننہِ والدہ سۭتۍ ستہِ لٹہِ گۄناہ۔ ستہِ لٹہِ کوٚرُن، بظٲہر کٔر أمۍ قۄربٲنی۔ یعنی أمِس چھُ باسان، یہِ چھُ خوش فہمی منٛز مُبتلا کہِ مےٚ چھِ قۄربٲنی۔ گۄناہ کوٗتاہ کوٚرُن حظ؟ تصور گژھِ اِنسانس۔ اس لیے چھُنہٕ خوش فہمی منٛز روزُن، اس لیے چھُ شریعت کُے بوزُن حظ۔ تۄہہِ آوا سمجھ حظ؟ شریعت کُے چھُ بوزُن۔ اگر شرعاً یہِ قۄربٲنی کرو، تیٚلہِ گژھِ عند اللہ مقبوٗل۔ اگر نہٕ گٔے، قرآنِ پاکن ووٚن نا کہِ دۄیو نفرو کوٚر قۄربٲنی، دۄیو نفرو کوٚر، اَسہِ کٔر أکۍ سٕنٛز قبوٗل، أکۍ سٕنٛز کٔر نہٕ، ولم یتقبل من الآخر، أکۍ سٕنٛز کٔر نہٕ قبوٗل کینٛہہ۔ کیٛازِ تٔمۍ اوس، مُفسریٖن چھِ لیکھان کہِ تٔمۍ ٲس قۄربٲنی غلط طریٖقہٕ کٔرمٕژ۔ علامہ قرطبی علیہ رحمہ لیکھان کہِ تٔمۍ ٲس قۄربٲنی اکھ غلط طریٖقہٕ کٔرمٕژ قابیلن۔ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام کٔر نا قۄربٲنی، تٔمۍ سٕنٛدۍ نیٚچویو۔ اکھ کٔر ہابیلن قۄربٲنی، بیٚیہِ کٔر، قرآنِ پاک فرماوان کہِ اَسہِ کٔر أکۍ سٕنٛز قۄربٲنی قبوٗل، بیٚیہِ سٕنٛز کٔر نہٕ قبوٗل۔ ہُمۍ سٕنٛز کیٛازِ گٔے قبوٗل، ییٚمہِ سٕنٛز کیٛازِ گٔے نہٕ قبوٗل؟ حالانکہ جانور اوس ہُمِس تہِ تہٕ ییٚمِس تہِ اوس جانور۔ علماء فرماوان یِہوٚے کہِ ییٚمۍ ٲس نہٕ احسن طریٖقہٕ قۄربٲنی کٔرمٕژ، ہُمۍ ٲس اکھ قۄربٲنی ہٕنٛز نیت تہِ کٔرمٕژ رۄب سٕنٛز قربت، یعنی رۄب سُنٛد تقرب، رۄب سٕنٛدِ خٲطرٕ ٲس تٔمۍ قۄربٲنی کٔرمٕژ۔ ییٚمۍ ٲس دِکھلاو خٲطرٕ قۄربٲنی کٔرمٕژ، اور ہُمۍ کٔر احسن طریٖقہٕ قۄربٲنی، ییٚمۍ کٔر نہٕ احسن طریٖقہٕ، یعنی ہُمۍ بوٗز شریعتُک، ہابیلن بوٗز شریعتُک، تٔمۍ کٔر شریعت انداز قۄربٲنی۔ اللہ پاک فرماوان کہِ مےٚ کٔر تٔمۍ سٕنٛز قۄربٲنی قبوٗل۔ اور قابیلن تہِ کٔر قۄربٲنی، البتہ ییٚمۍ بوٗز نہٕ شریعتُک لحاظ تھوٚو نہٕ ییٚمۍ۔ اللہ پاک فرماوان، ولم یتقبل من الآخر، أمِس قابیل سٕنٛز قۄربٲنی کٔر نہٕ أسۍ قبوٗل۔ اور اصل چھِ قۄربٲنی منٛز قبوٗلیت۔ جانورٕے موت چھُ ذبح کرُن حظ۔ یعنی کاٹھ اوٚن، ذبح کوٚر تہٕ اَسہِ دوٚپ شاید گوٚو یہِ قبوٗل۔ ییٚلہِ شریعت کٮ۪ن اصوٗلن تحت یہِ قۄربٲنی گژھِ، تیٚلہِ گژھِ یہِ۔ ماز تہِ چھُ تقسیٖم کرُن شریعت کٮ۪ن اصوٗلن تحت۔ اگر دۄیو کٔر اِکوٹے قۄربٲنی، تِمن چھِ مسٲیِل بوزٕنۍ کہِ پنٕنۍ تگن گٔڑی کرن نہٕ کینٛہہ، نہ حظ، یہِ گوٚو ژےٚ تہٕ یہِ ہن گٔے ترٛکڑ لاگنس باضٲبطہٕ حظ۔ سمجھ آو؟ تہٕ رضا چھِنہٕ ییٚتہِ پٮ۪ٹھ چلان۔ تۄہہِ آوا سمجھ حظ؟ زٕ نفر چھِ زِنا کرنس رٲضی، نعوذ باللہ۔ یِم دَپن، نہ حظ، اَسہِ چھُنہٕ گۄنہٕے، ہُہ تہِ اوس رٲضۍ، فاعل تہِ اوس رٲضۍ تہٕ مفعوٗل تہِ اوس رٲضۍ۔ شریعت کھالہِ گۄناہ کِنہٕ دَپن، نہ، بٔری چھِ؟ گۄناہ کھسہِ کھا کِنہٕ بٔری چھِ اَتھ گۄناہ نِش؟ گۄناہ چھِ، کیٛازِ شرعن چھُنہٕ یہِ جٲیز۔ یِتھَے پٲٹھۍ چھُنہٕ شرعن ییٚتہِ اٹکل ذٔریعہٕ ماز تقسیٖم کرُن جٲیز کینٛہہ۔ ییٚتہِ چھُ شریعت کُے بوزُن۔ ییٚتہِ چلہِ نہٕ رضامندی دۄن دَڑٮ۪ن ہٕنٛز، اس لیے ییٚمِس یوٗتاہ حصہٕ آسہِ، حصہٕ بقدر نی سُہ ماز۔ ترٛےٚ شریٖک چھِ قۄربٲنی منٛز گٔمٕتۍ شٲمِل، أکۍ رٔٹۍ زٕ حصہٕ، بیٚیہِ رٔٹۍ زٕ حصہٕ، بیٚیہِ روٚٹ اکھ حصہٕ حظ۔ یِمن میلہِ بقدرِ زٕ حصہٕ، ہُمِس میلہِ بقدرِ اکھ حصہٕ ماز۔ توٗلِتھ کرن ستھ حصہٕ، وٕچھن کوٗتاہ، اگر ماز کوینٹل چھُ، ییٚمِس ہسا واتن أکِس حصہٕ وٲلِس ییٖتیٛاہ کِلوٗ، دۄن حصہٕ والٮ۪ن واتن اَمہِ کھۄتہٕ ڈبل واتہِ تٔمِس۔ اس لیے کرو مازس صحیح تقسیٖم کہِ اَسہِ گوٚژھ نہٕ یہِ گۄناہ گژھُن۔ أسۍ چھِ گۄناہ یہِ سا یہِ عبادتہٕ ذٔریعہٕ تہِ پتہٕ گۄناہ کران، نٮ۪ماز پٔرِتھ تہِ گۄنہٕے، یہِ سا یہِ کیٛاہ چھِ وَنان، قۄربٲنی کٔرِتھ تہِ وۄنۍ گۄنہٕے کرُن۔ اللہ پاک دِیِن اَسہِ احسن طریٖقہٕ قۄربٲنی کرنُک توفیٖق۔ نٮ۪مازِ ہُنٛد طریٖقہٕ یُس چھُ آز، یُس یہِ عید الاضحیٰ ہٕچ نٮ۪ماز چھِ، یہِ چھِ واجب۔ یِتھ پٲٹھۍ قۄربٲنی کرٕنۍ چھِ واجب، یِتھے پٲٹھۍ چھِ عید الاضحیٰ ہٕچ نٮ۪ماز پرٕنۍ تہِ واجب۔ یِم چھِ زٕ رکٲژ اور یتھ منٛز چھِ زوائد تکبیر آسان۔ زوائد تکبیر مطلب گوٚو تکبیر تحریمہ ورٲے چھِ یتھ کینٛہہ تکبیر زٲیِد آسان۔ یتھ منٛز چھِ شےٚ تکبیر، گۄڈٕنِچ رکٲژ منٛز چھِ ترٛےٚ تکبیر زٲیِد۔ زٲیِد مطلب گوٚو یِم نہٕ عام نٮ۪ماز منٛز أسۍ یِم تکبیر ونان چھِ، تہٕ دوٚیمہِ رکٲژ منٛز چھِ ترٛےٚ تکبیر زٲیِد۔ طریٖقہٕ کیٛاہ چھُ؟ یُتھُے امام صٲب نٮ۪ماز لاگہِ، پتہٕ پرِ سُہ ثنا۔ ثنا مطلب گوٚو یتھ أسۍ کٲشِر پٲٹھۍ کُنٛز چھِ ونان۔ یُتھُے سُہ ثنا مۄکلایہِ پٔرِتھ، تہٕ تَمہِ پتہٕ کیٛاہ کرِ سُہ حظ؟ ترٛیٚیہِ لٹہِ کرِ سُہ بیٚیہِ تکبیر، اللہ اکبر۔ تَمہِ ساتہٕ چھُ رُکوَس وسُن، کَنَن تام چھُ اَتھٕ تُلُن۔ بیٛاکھ کرِ اللہ اکبر، کٔژ آیہِ حظ؟ پتہٕ کرِ بیٚیہِ اللہ اکبر، کٔژ آیہِ؟ یِم چھِ ترٛےٚ زوائد تکبیر گۄڈٕنِچ رکٲژ منٛز۔ پتہٕ پرِ سُہ تعوذ تسمیہ، تعوذ مطلب گوٚو اعوذ باللہ، بسم اللہ، تہٕ پتہٕ لاگہِ قرات کرٕنۍ۔ تہٕ اَمہِ پتہٕ وۄنۍ بیٚیہِ تکبیر تہٕ رُکوَس چھُ مۄکلایہِ۔ یُتھُے دوٚیمہِ رکٲژ خٲطرٕ کھڑا گژھِ، تَمہِ ساتہٕ لاگہِ ڈایریکٹ سُہ قرات کرٕنۍ۔ قرات کرِ۔ پتہٕ یُتھُے تکبیر ونہِ سُہ، ییٚلہِ ہُمن نٮ۪مازِ منٛز تکبیر ونو قرات پتہٕ، تتہِ کیٛاہ چھُ پٮ۪وان کرُن؟ کیٛاہ چھُ پٮ۪وان کرُن حظ؟ رکوع کرُن۔ ییٚتہِ چھُنہٕ رکوع کرُن عیٖد نٮ۪مازِ منٛز، ییٚتہِ چھُ بیٚیہِ نیُن کنن تام اَتھٕ۔ اللہ اکبر اکہِ لٹہِ، پتہٕ ونہِ دوٚیمہِ لٹہِ تہِ اللہ اکبر، پتہٕ ونہِ ترٛیٚیمہِ لٹہِ تہِ اللہ اکبر۔ تہٕ اَمہِ پتہٕ کیٛاہ گژھِ؟ اَمہِ پتہٕ کرِ سُہ ژوٗرِم تکبیر، ژوٗرمِس تکبیرس منٛز چھُ رکوعس منٛز وسُن۔ یہِ چھُ عیٖد نٮ۪مازِ ہُنٛد طریٖقہٕ حظ۔